بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. وقال الله تبارك في الكلام المجيد والفرقان الحميد في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، صلاة وسلاما عليك يا خليل الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. آمنت بالله، صدق الله المولانا العظيم، وبلغنا رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. زُو کرینا ژے حوالے، عظیم لال ترٛاو۔ والمسلمين وذلل الكفر والكافرين. اللهم اجعل التوفيق رفيقنا والصراط المستقيم طريقنا. اللهم أعنا على ذكرك وشكرك وحسن عبادتك. اللهم إنك عفو كريم تحب العفو فاعف عنا يا عفو. پروردگار عالمین، کر دٲدۍ لدن دادٮ۪ن شفا۔ یا اللہ، از کر مرض دارن مرضن شفا۔ یا اللہ، از کر قرض دارن قرضن ادا۔ یا اللہ، از دِ بے اولادن رٕتۍ اولاد۔ یا اللہ، یہِ گام کرُن آباد۔ یا اللہ، یِم یتھ مسجد لول بران، نذر و نیاز سوزان، خدایا، تِہنٛدۍ خانہٕ کر آباد۔ مولا، تِہنٛدۍ گرٕ کر آباد۔ یا اللہ، یتھ جماعتس کر نارس گلزار۔ یِم دوٗر و نزدیٖک پٮ۪ٹھ یوٚت یِوان، خدایا، یِہُنٛد یوٚت یُن کر قبوٗل۔ مولا، اسہِ دِ سُلہِ وۄتھنُک توفیق، اسہِ دِ پانٛژن وقتن نمازن رٲچھ کرنُک توفیق۔ آمين. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه وأهل بيته أجمعين. معزز و مکرم سامعین حضرات، نوجوانان ملت اسلامیہ، دور و نزدیک سے آئے ہوئے مہمانان گرامی، اللہ تبارک و تعالیٰ ہس کُن بے حد حمد و ثنا، ییٚمۍ اللہ تبارک و تعالیٰ ہن اسہِ یتھ جمعہ کِس موقعس پٮ۪ٹھ جمع گژھنُک توفیق عطا کوٚر۔ اور اسہِ دیُتُن پانہٕ ؤنۍ بیٚیہِ اکہِ لٹہِ ملاقات کرنُک توفیق۔ حمد و ثنا پتہٕ ٲسِن لاتعداد درودن ہٕنٛز ڈٲلۍ جناب حضرت رسول اکرم صلی اللہ علیہ وعلی آلہ واصحابہ وسلمن پٮ۪ٹھ، یِہنٛدِس محبتس، عشقس، لولس منٛز تُہۍ تہٕ بہٕ ییٚتٮ۪تھ جمع سپدے۔ تہٕ چونکہ از یۄس مےٚ آیت مبارکہ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، یہِ چھِ سورہ بنی اسرائیلٕچ آیت مبارکہ، 23ہِم آیت مبارکہ چھِ یہِ امہِ سورہ مبارکٕچ۔ اللہ تبارک و تعالیٰ چھُ اتھ آیت مبارکس اندر فرماوان، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا إِلَّا إِيَّاهُ۔ اور پروردگار عالمین چھُ تۄہہِ حکم دِوان کہِ تٔمِس ورٲے مہ کٔرِو تُہۍ بیٚیہِ کٲنٛسہِ ہٕنٛز عبادت کینٛہہ۔ کیازِ حقیقی پٲدٕ کرن وول چھُ اسہِ ذاتِ پاکہِ حضرت اللہ جل شانہ۔ گۄڈٕ دیُت پروردگار عالمینن اتھ آیتس منٛز یہِ بیان کہِ تُہۍ کٔرِو عبادت ذاتِ پاکہِ حضرت، اور امہِ پتہٕ کوٚر قرآن کریمن بیان أتھۍ سۭتۍ، فرمووُکھ، إِلَّا إِيَّاهُ وَبِالْوَالِدَيْنِ إِحْسَانًا۔ گۄڈٕ دیُت خداین حکم، تُہۍ کٔرِو عبادت کٔمۍ سٕنٛز؟ ذاتِ پاکہِ حضرت۔ دوٚپُن، حقیقی پٲدٕ کرن وول چھُسو تۄہہِ بٕے، مگر ظٲہرس منٛز ییٚمِس تۄہہِ تھنہٕ چھِو پٮ۪وان، سۄ چھِ تُہنٛز موج۔ بناون وول کُس چھُ؟ گوٚو، 9 رٮ۪تن چھُ أمِس پروردگار عالمین تھاوان کٕہٕنٛدِ ہٕنٛدِس بدنس منٛز؟ ماجہِ ہٕنٛدِس بدنس۔ اوے فرمووُن، پننِس عبادتس سۭتۍ مٲلِس ماجہِ ہُنٛد تہِ ذِکر سۭتۍ۔ دوٚپُن، حقیقی پٲدٕ کرن وول چھُو تۄہہِ پروردگار، مگر امہِ پتہٕ کوٚر قرآن کریمن بیان، وَبِالْوَالِدَيْنِ إِحْسَانًا۔ اے، سۭتۍ ہا تھٲیزِ یہِ تہِ خیال، یپٲرۍ ژٕ میٲنۍ عبادت کرکھ، تپٲرۍ چھُے ژےٚ گۄڈٕ نظر تراوٕنۍ کٔمِس کُن؟ پننِس مٲلِس تہٕ ماجہِ کُن۔ کانٛہہ آسہِ نٮ۪ماز پران، مٲلِس چھُ دُکھاوان دِل، نٮ۪ماز کتھ لٔج؟ رۄب چھُ دپان، یہِ نا لٔجی نہٕ؟ نہ، نہ۔ کانٛہہ چھُ وضوٗ کٔرِتھ یِوان، عطر مٔلِتھ یِوان، ٹوٗپۍ شیٖرِتھ یِوان، دستار لٲگِتھ یِوان، وَٹ ایور کیٛاہ کرنہِ چھُ یِوان۔ مگر گرِ ییٚلہِ نظر ترٛاوان، أمِس چھُ موج تہِ ناراض تہٕ مول تہِ ناراض۔ مےٚ دوٚپ تۄہہِ، یہِ کیٛاہ کرنہِ آو مٔشیٖد؟ ربن فرمو، تُہۍ کٔرِو میٲنۍ عبادت، مگر سۭتۍ ووٚنُن، ہے، اتھ سۭتۍ سۭتۍ دوٚپُن، ہے، گۄڈٕ تھٲیزِ خیال کٔمۍ سُنٛد؟ دوٚپُن، پٲدٕ کرن وول چھُسَتھ ژٕ بٕے، بناون وول چھُسَتھ ژٕ بٕے۔ ژےٚ یہِ چیٖز، یہِ عقل، یہِ أچھ، یہِ کن، یہِ باقٕے چیٖز، یہِ چھُسَے ژےٚ عطا کرن وول بٕے۔ مگر ییٚمہِ مرِ ژٕ یِوان چھُکھ، تٔمِس کوٗتاہ تکلیٖف آسہِ گژھان تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ژٕ تھنہٕ چھُکھ۔ یہِ چھَنہٕ یارانہٕ کتھ۔ اِنسان منٛز چھُ نیران اِنسان۔ اِنسان منٛز چھُ نیران اِنسان۔ اور أمِس کوٗتاہ تکلیٖف آسہِ أمِس ماجہِ تَمہِ ساتہٕ گژھان، ییٚلہِ بچہٕ أمِس تھنہٕ چھُ، یا ییٚمہِ ساتہٕ یہِ 9 رٮ۪تن أمِس بچس چھِ للناوان کتھ منٛز؟ پننِس شِکمس منٛز۔ أمِس کۭژاہ آسہِ تکلیٖف واتان، أمِس کوٗتاہ آسہِ یِمن 9 رٮ۪تن پٮ۪وان جھیلُن، گاہے مٲل، گاہے چھُ اُلٹی، گاہے چھُ دندس دود، گاہے چھُ کلس دود، گاہے چھُ پریشر ہائی، گاہے چھُ نہ جانے کم کم تکالیف چھِ أمِس اتھ منٛز گژھان۔ مگر یہِ کٕہٕنٛدِ باپتھ چھُ یہِ کران؟ دٔپِو صرف اولاد سٕنٛدِ باپتھ۔ اوے کوٚر قرآنن بیان۔ دوٚپُن، ہے، سۭتۍ ہا تھٲیزِ خیال پننِس مٲلِس تہٕ ایون اگر تُہُنٛد مول موج کٲفِر تہِ آسہِ۔ حضرت رسول کریمن فرموو صلی اللہ علیہ، فرمووُکھ، اگر مول تہٕ موج کیٛاہ آسہِ؟ کٲفِر تہِ آسہِ، مگر ژےٚ نہ چھُے نہٕ أمِس سۭتۍ تھدِ کلام کرنس اجازت۔ أڑۍ چھِ دپان، ہے، مول تہٕ تٔمِس چھُنہٕ سمجھی، سونٛچُے چھُس، سُہ چھُنہٕ تٔمِس، مگر ژٕ مہٕ کر، ژےٚ چھُے حُکُم، وبالوالدین۔ ہے، مٲلۍ کوٚر مےٚ ظُلُم، مےٚ دوٚپُس، سُہ کوٚر تٔمۍ، ژٕ گوٚژھُکھ نہٕ کرُن، وبالوالدین، ژٕ تھٲیزِ یی یاد۔ ہے، مول چھُ فلٲنِس نیٚچوِس سۭتۍ زیادٕ محبت کران، مےٚ دوٚپُس، ادٕ چھُ کران، ژٕ مہٕ کر کینٛہہ، ژٕ تھاو نظر، وبالوالدین احسانا، ژٕ تھاو قرآن مدِ نظر۔ غلطی چھِ مٲلِس، ژٕ مہٕ کر کینٛہہ، ژےٚ چھُے حُکُم۔ حضرت رسول کریمن فرموو، اگر یہِ کٲفِر تہِ آسہِ، مگر ژےٚ نہ چھُے نہٕ أمِس سۭتۍ تھدِ کلام کرُن۔ قرآن کریمن کوٚر بیان، دوٚپُن، إياه وبالوالدين إحسانا۔ عبادتس سۭتۍ سۭتۍ تھٲیزِ خیال کٔمۍ سُنٛد؟ مٲلِس تہٕ ماجہِ ہُنٛد۔ مےٚ دوٚپ، مولا کر؟ دوٚپُن، إما يبلغن عندك الكبر۔ دوٚپُن، یِمو دۄیو منٛز اگر کانٛہہ بُجرس واتہِ، یا یِم دۄنوَے بُجرس واتن، مول تہِ تہٕ یہِ چھُ أکِس مٲلِس لوٗر آسان۔ یہِ اولاد کیٛازِ چھُ ژھانٛڈان؟ اکھ مول، اکھ موج۔ کیٛازِ؟ یہِ بنہِ مےٚ بُجرُک سہارا۔ تِیا؟ مگر أکِس مٲلِس چھِ ژور نیٚچوۍ، ژورو منٛز چھُنہٕ کٕہٕنۍ نیٚچوٗ یژھان پننِس مٲلِس پانس سۭتۍ تھاوُن۔ یہ حال ہے، یہِ چھُ از حال۔ أکِس چھِ شےٚ نیٚچوۍ، شیٚیو منٛز چھُنہٕ کٕہٕنۍ نیٚچوٗ یژھان پننِس مٲلِس پانس سۭتۍ رٹنس۔ مےٚ دوٚپ، دلیٖل کیٛاہ گٔے وجہ؟ دوٚپُن، وۄنۍ چھُ بُڈٕ تہٕ وۄنۍ کُس کرٮ۪س خدمت؟ وۄنۍ پیوٚو پننیو کۄٹھیو تہٕ وۄنۍ کُس کرٮ۪س خدمت؟ وۄنۍ پیوٚو پننیو زنٛگو تہٕ وۄنۍ کُس کرٮ۪س خدمت؟ خدمت کُس کرٮ۪س؟ مےٚ دوٚپ، نہ، نہ، میانہِ جوانا غلط چھُ کران، میانہِ عزیزا غلط چھُ کران، میانہِ وقتٕکہِ بایہِ غلط چھُ کران۔ ییٚلہِ بزرگانِ دیٖنن مول تہٕ موج اوس ییٚمہِ دُنیا نیران، یِم ٲسۍ ودان، یِمن اوس اوٚش یِوان أچھو کِنۍ نیٖرِتھ، یِمن ٲسۍ پنٕنۍ مُریٖد یِوان، سانہِ پیٖرٕ، ژٕ اوسُکھ اَسہِ دِوان تعلیٖم، مہ ترٛٲیِو وَدُن، اَتھ پٮ۪ٹھ گژھِ صبر کرُن۔ رب فرماوان، إن الله مع الصابرين۔ لیکن ییٚلہِ یِم پننِس بٲبہٕ پیٖرس وٕچھان مٲلِس مران، انتقال کران، امہِ پتہٕ چھِ یِم مُریٖد یِوان پننِس پیٖرس، یِم چھِ أمِس سوال کران، اے سانہِ پیٖرا، ژےٚ اوسُکھ اَسہِ دِوان اجازت، ژٕ اوسُکھ دپان مرنس پٮ۪ٹھ گژھِ نہٕ ودُن کینٛہہ، وۄنۍ ییٚلہِ ژےٚ مول گُزریووُے، موج گُزرییہِ، وۄنۍ کیٛازِ چھُکھ پانہٕ ودان، وۄنۍ کیٛازِ چھُکھ نہٕ کنٹرول کران؟ اورٕ آس میلان واپس جواب یِمن بزرگانِ دیٖنن ہٕنٛدِ طرفہٕ۔ میلان اوسُکھ جواب، او سانیو مُریٖدو، أسۍ نہ چھِنہٕ اَمہِ موٗجوٗب ودان کہِ اَسہِ درٛاو مول تہٕ موج۔ پیٖر، تیٚلہِ کیٛازِ چھُکھ ودان؟ دوٚپُن، جنتُک دروازٕ ہا کوٚر بنٛد ذاتِ پاکہِ حضرتِ اللہ۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، جنت تہِ چھُ أکِس انسانس گرے، جہنم تہِ چھُ گرے۔ صحابو کوٚر عرض، یا رسول اللہ، نہ حض اسہِ ؤنۍتو، یہِ جنت تہٕ جہنم کِتھ پٲٹھۍ چھُ گرِ؟ فرمووُکھ، ییٚمِس مول چھُ زِندٕ، ییٚمِس موج چھِ زِندٕ، یِہوٚے ہا چھُ جنت تہِ۔ ییٚمۍ خدمت کٔر پننِس مٲلِس، ییٚمۍ خدمت کٔر پننہِ ماجہِ، تٔمۍ ہا زیوٗن جنت۔ مگر ییٚمۍ بے قدری کٔر پننہِ ماجہِ، ییٚمۍ بے قدری کٔر پننِس مٲلِس، ییٚمۍ مول بُتھِ کھکھرِ نٮ۪بر کوٚڑ، ییٚمۍ مول بُتھِ کھکھرِ پننہِ گرِ نٮ۪بر کوٚڑ، اوے چھُ أمِس مٲلِس تمہِ ساتن کرٛیٚہنہٕ مازس شرٛاکھ وسان، ییٚلہِ یہِ پننہِ کورِ چھُ وِدا کران، ییٚلہِ یہِ پننہِ کورِ چھُ رخصت کران۔ مےٚ دوٚپ، مالیا، ژٕ کیٛازِ چھُکھ اَمہِ ساتن ودان، ییٚلہِ ژٕ ما پننہِ کورِ چھُکھ رخصت کران؟ دوٚپُن، مولانا، ژےٚ ما چھے پتہ، مےٚ اوس نہٕ وُنیُک تام پتہٕے آسان، پھٮ۪رن کٔمۍ چھُ چھٔلِتھ تھوٚومُت تہٕ تَہہ کٔمۍ چھُس کوٚرمُت، یہِ ٹوٗپۍ کٔمۍ چھِ چھٔلِتھ تھٲومٕژ تہٕ تَہہ کٔمۍ چھُس کوٚرمُت۔ آ، أکِس مٲلِس ییٚمِس ژور نیٚچی تہِ آسن، مےٚ دِتُس سوالس جواب، کٲنٛسہِ نیٚچی ووٚنا مٲلِس، مالیا، رَٹہٕ یا گوٚوُے قمیٖض یزار پرٛٮ۪س کٔرِتھ، فلٲنی جایہِ چھُے تَہہ کٔرِتھ۔ نہ، نہ، کٕہٕنۍ نیٚچوٗ چھُنہٕ پننِس مٲلِس اَمہِ آیہِ خدمت کران۔ یِم کرن وٲلۍ تِمن چھُ مُبارک، یِم کرن وٲلۍ تِمن چھِ شادمٲنی، تِم چھِ دُنیاہس منٛز تہِ کامیاب تہِ ٲخرتس منٛز تہِ کامیاب۔ ییٚلہِ یہِ نیٚچوٗ أمِس لۄکُٹ آسان، ییٚلہِ أمِس نیٚچوٗ آسان نابالغ، یِہوٚے موج چھِ أمِس اوٚنٛگجہِ تھپھ کران تہٕ پکناوان۔ دب ییٚلہِ أمِس بچس لگان، یہِ موج چھس دپان، خدایس چھُکھ حوالہٕ، گوٚبرا لوٚگُے ما کُنہِ، بوسہٕ چھس دِوان۔ ییٚلہِ وۄنۍ یِہوٚے بُڈٕ موج گٔے، چشمن روٗز نہٕ لایٹ کینٛہہ، کنن روٗز نہٕ وۄنۍ بوزنٕچ سماعت کینٛہہ، پکنس لایق روٗز نہٕ کینٛہہ۔ وۄنۍ چھِ أمسٕے پننِس اولادس ونان، گوٚبرا، مےٚ دِتہٕ اتھ، بہٕ اژا باتھ روٗمس، یہِ چھُس اورٕ گاڈ کران، پانے بنی نا نیرُن، پانہٕ بنی نا وۄتھُن۔ اللہ، ہتا میانہِ جوانا، یہِ کیٛاہ دلیٖل، یہِ کیٛاہ وجہ؟ دراصل چھُنہٕ یہِ قرآن مطالعہ کران کینٛہہ، دراصل چھُنہٕ یہِ قرآن کریٖمٕچ تعلیٖم رٹن وول کینٛہہ۔ آ، پروردگار عالمین چھُے فرماوان، اما یبلغن عندک الکبر احدہما، اگر یِمو دۄیو منٛز کانٛہہ بُجرس ووت، اگر یِمو دۄیو منٛز کانٛہہ یا یِم دۄنوَے، او کلاہما فلا تقل لہما اف۔ رب چھُے دپان، وۄنۍ نہ کٔرزِ نہٕ تمہِ آیہِ أمِس مٲلِس سۭتۍ کلام، وۄنۍ نہ کٔرزِ نہٕ تمہِ آیہِ أمِس ماجہِ سۭتۍ کلام، ییٚمہِ سۭتۍ أہُنٛد دِل دُکھِ، ییٚمہِ سۭتۍ أہُنٛد دِل گژھِ آزُردٕ۔ آ میانہِ بایا، کۭتیاہ مٲلۍ چھِ تِم، بہٕ ہاوکھو تۄہہِ واللہ، یِمن نیٚچوٮ۪ن مالٮ۪ن سۭتۍ گٔے 10 10 ؤری کتھ کرنسٕے، یِمن نیٚچوٮ۪ن مالٮ۪ن سۭتۍ گٔے، پننٮ۪ن مالٮ۪ن سۭتۍ گٔے 10 10 ؤری، 5 5 ؤری کتھ کرنسٕے۔ یِمن پتہٕ لُکہٕ ہٕنٛدی مرد چھِ تُلان، تِمن چھِ ونان لُکہٕ ہٕنٛدی لڑکہٕ، مو نیٚچوٗ چھُے نا؟ سُہ چھُس دپان، نہ، سُہ آسُن تہٕ نہ آسُن چھِ ہِشی کتھا۔ کۭتیاہ مٲلۍ چھِ تِم یتھ کائناتس منٛز، یِم وٕنکٮ۪ن رۄپیو 10 موٗجوٗب چھِ پریشان، رۄپیو 10 موٗجوٗب چھِ ترسان۔ مےٚ دوٚپمَس، مالیا، دلیٖل کیٛاہ گٔے، وجہ کیٛاہ گٔے؟ دوٚپُن، یِم اولاد مےٚ خۄدایَس منٛجے، تِمَے درٛاے نافرمان تہٕ تِمو کٔر نہٕ مےٚ سۭتۍ رُت سلوٗک۔ ہاے، ہاے، ہاے۔ قرآن ونان، ییٚلہِ یِم دۄنوَے بُجرس واتن، یا دۄیو منٛز اکھ بُجرس واتی۔ مےٚ دوٚپ، مولا، وۄنۍ کیٛاہ کرو؟ دوٚپُن، فلا تقل، وۄنۍ کٔرۍزِ نہٕ أمِس سۭتۍ تَمہِ آیہِ کلام، ییٚمہِ سۭتۍ أمۍ سُنٛد دِل کیٛاہ گژھِ؟ رب دپان، اگر بہٕ چھُسو یژھان تۄہہِ، اگر تُہۍ یژھان چھُو رٲضۍ گژھِ گژھُن ذاتِ پاکہِ حضرتِ۔ اہن حظ مولا، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، تیٚلہِ کٔرِوُن رٲضۍ پنُن مول تہٕ، تیٚلہِ کٔرِوُن رٲضۍ پنُن مول تہٕ موج، زٲنۍزیو رٲضۍ گوٚوٕ ذاتِ پاکہِ حضرتِ۔ فرمووُکھ، ییٚمِس وۄنۍ مول تہٕ موج ییٚمہِ دُنیا درٛاو، وۄنۍ باسیو أمِس اولادس یہِ اوسُم ناراض۔ یہِ اوسُم کُس؟ پنُن مول اوسُم۔ یہِ موج تہِ ٲسٕم ناراض، تیٚلہِ کیٛاہ کرو؟ دوٚپُن، یِم مٲلِس دوس آسن، یِم مٲلِس دوس آسن، یُتھ سلوٗک چون مول تِمن دوستن سۭتۍ کران آسہِ ہے، سُے سلوٗک گژھِ تِمن مٲلۍ سٕنٛدٮ۪ن دوستن سۭتۍ۔ یہِ سلوٗک چٲنۍ موج پننٮ۪ن وٮ۪سن سۭتۍ ٲس کران، سُے سلوٗک ٲسۍ تِمن وٮ۪سن سۭتۍ کران۔ سۄ ییٚلہِ سۄ وٮ۪س ونی ماجہِ ہِنٛز، گوٚبرا، ژٕ کیٛازِ مےٚ اَمہِ آیہِ خٲطِردٲری کران؟ ژٕ کیٛازِ مےٚ اَمہِ آیہِ رنٛزناوان؟ دٔپۍزٮ۪س یورٕ، ژٕ ٲسٕکھ نا میٛانہِ ماجہِ ہِنٛز وٮ۪س؟ ژٕ ٲسٕکھ نا میٛانہِ ماجہِ ہِنٛز وٮ۪س؟ سۄ تہِ ٲسٕے نا ژےٚ اَمہِ آیہِ رنٛزناوان؟ بہٕ تہِ چھُسَتھ تَمی آیہِ رنٛزناوان۔ آ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ مول ناراض تہٕ موج تہِ گژھِ۔ اللہ، اللہ۔ اے میانیو جوانو، میانیو عزیزو، میانیو بزرگو تہٕ دوستو، اللہ تبارک و تعالیٰ چھُ فرماوان، دوٚپنَے، لہما if, if تہِ مہٕ کر پننِس مٲلِس برونٛٹھ کنہِ۔ اُف گٔے کتھا، اسہِ ہا تُج چپٕنۍ تہٕ چوب لٲگۍ مٲلِس دِنۍ۔ اُف گٔے کتھا، اسہِ ہا کٔر مٲلِس گریبانس تھپھ تہٕ نٮ۪بر کوٚڑ۔ اُف گٔے کتھا، اسہِ ہا دوٚپ مٲلِس، ژٕ کُس گوٚب تہٕ ژےٚ کتہِ چھے پتہ؟ اُف گٔے کتھا، اسہِ ہا ووٚن ماجہِ، ژےٚ چھُے نہٕ وۄنۍ کلامے تگان کرُن۔ اللہ، کیازِ مےٚ ین گرس منٛز خاندارِنۍ آیہِ، تنہٕ چھُے نہٕ ژےٚ میانہِ خاندارنہِ سۭتۍ تگان وۄنۍ کلام کرُن۔ ییٚلہِ وۄنۍ یِہوٚے اولاد صُبحس کامہِ چھُ نیران، یا دفتر چھُ نیران، یا ڈیوٹی چھُ نیران، یا لُکن واز پرنہِ چھُ نیران، یِہوٚے موج چھِ کچنس منٛز آسان، یِہوٚے مول چھُ کچنس منٛز آسان، یہِ اولاد چھُ ہیٚرِ وسان بۄن، یہِ موج آسان پیاران، وۄنۍ نہ مےٚ یہِ اولاد موجی بہٕ درٛاوسَے تہٕ بہٕ دَپَس، نیرٕ گوٚبرا، کوٚرمَکھ خۄدایَس حوالہٕ۔ ییٚلہِ یہِ ہیٚرِ بۄن وسان، یہِ نہٕ کچنُک دروازے مُژراوان، یہِ پننہِ گرٕ والنہِ کمرسٕے منٛز اجازت ہٮ۪وان، بۄن ییٚلہِ وسان، یہِ نیران ڈایریکٹ۔ یِم چھِ دارِ کِنۍ ژوٗرِ ژوٗرِ وٕچھان، یہِ مول تہِ تہٕ موج تہِ۔ یِم چھِ ژوٗرِ ژوٗرِ پردٕ تُلان۔ یِم ییٚلہِ پننِس اولادس وٕچھان نیران، أمِس ماجہِ چھُ أچھو کِنۍ اوٚش وسان، أمِس مٲلِس چھُ أچھو کِنۍ اوٚش وسان۔ یہِ چھُ پانسٕے سۭتۍ وَنان پتہٕ، نیر کوٚرمَکھ خۄدایَس حوالہٕ۔ ییٚلہِ وۄنۍ أمِس اورٕ ژیر گژھان، ییٚلہِ وۄنۍ أمِس اورٕ دیری گژھان، اَتہِ چھِ خاندارٮ۪ن تہِ شۄنٛگمٕژ آسان، اَتہِ چھِ پنٕنۍ اولاد تہِ شۄنٛگمٕتۍ آسان، اَتہِ چھِ بٲے تہِ، یار تہِ، دوست تہِ شۄنٛگمٕتۍ آسان۔ مےٚ دوٚپ، اَتہِ کُس چھُ ہُشارَے؟ اَتہِ ییٚلہِ بہٕ نظر ترٛاوان، بہٕ ییٚلہِ کِچنَس بَر مٕژراوان، اَتہِ چھُکھ یِمَے بٕڈٕ بٲژ زٕ وٕچھان، یِمَے مول تہٕ موج وٕچھان۔ یِمَن چھُس دَپان، موجی، آرام کیٛازِ کوٚرُتھ نہٕ؟ دوٚپُن، گوٚبرا، وُنہِ اوسُم نا ژٕ پَرَے۔ گوٚبرا، وُنہِ اوسُم نا ژٕ اوٗرۍ۔ میٛانہِ لۄکٹہِ جِگرا، وُنہِ اوسُم نا ژٕ اوٗرۍ۔ ہتا تیُتھ شفیق نا چھُے نہٕ کائناتس منٛز کانٛہہ۔ میٛانہِ بایا، کانٛہہ ما وَنی نا غلط چھُے۔ تیُتھ شفیق چھُے نہٕ کانٛہہ، یُتھ پنٕنۍ موج چھے۔ تِژھ شفیق چھے نہٕ کانٛہہ، یُتھ پنُن مول چھُے۔ یِہوٚے مول چھُ چانٮ۪ن ژھاین وٕچھان، یِہوٚے مول چھُ چانٮ۪ن کرٛاین وٕچھان۔ رب چھُے دپان، ما کر أمِس اُف، ما کر أمِس اُف، أمِس ماجہِ، یا چھُے عٲویُل دِل۔ أمِس ہا چھے پتہ، ییٚلہِ ژٕ أمِس معموٗلی تھدِ چھُکھ کرٛٮ۪کھ لاگان۔ خۄدایا، أمِس چھِ پٮ۪وان تِم بچپنٕکۍ سیٖن یاد۔ ییٚلہِ ژٕ أمِس معموٗلی گرٛاٹھ چھُکھ کران، أمِس چھُ پٮ۪وان سُہ بستر ترٛاوُن یاد۔ ییٚلہِ ژٕ أمِس معموٗلی دَکہٕ چھُکھ دِوان أمِس ماجہِ، أمِس چھُ پٮ۪وان سُہ کھیوٚن تہٕ چیوٚن یاد۔ ہا میانہِ بایہِ، أسۍ ہا گٔے خراب۔ وجہ کیٛاہ چھُ؟ دلیٖل کیٛاہ چھِ؟ اَسہِ چھُنہٕ پنُن مول رٲضۍ، اَسہِ چھِنہٕ پنٕنۍ موج رٲضۍ۔ تَلا یورٕ گٔژھتٕے گژھِ میانہِ بایہِ یہِ موج رَٹُن نالہٕ مَتہِ، أمِس گرٕ ڈٮ۪کس مۄنۍ۔ دَپی موج کیٛاہ دلیٖل؟ دَپٮ۪س، آز اوس مولوی صٲب واز پران۔ حضوٗرو فرمو، اگر جنتہٕ کِس دروازس چھُے بوسہٕ کرُن، تیٚلہِ کر ماجہِ بوسہٕ، زن تہِ کوٚرُتھ جنتس بوسہٕ۔ اے میانیو جوانو، اے میانیو عزیزو، رب دپان، ولا تنهرهما وقل لهما قولا كريما۔ دوٚپُن، تھدِ مہٕ کر کلام أمِس ماجہِ سۭتۍ، تھدِ مہٕ کر کلام أمِس مٲلِس سۭتۍ۔ مےٚ دوٚپ، مولا کیٛازِ؟ دوٚپُن، یِمو حض چھُکھ ژٕ تھنہٕ۔ حقیقی پٲدٕ کرن وول چھُ ذاتِ پاکہِ حضرت۔ رب چھُ دپان، وۄنۍ شوٗبہِ میٲنی عبادت۔ مگر امہِ پتہٕ اگر ژےٚ کٲنٛسہِ خدمت چھے کرٕنۍ، امہِ پتہٕ اگر ژےٚ کٲنٛسہِ کھۄر چھے رٹٕنۍ، تیٚلہِ رٹ پننہِ ماجہِ۔ تمے ووٚن علامہ بُستامی رحمت اللہ تعالیٰ علیہ، دوٚپُن، بہٕ نا با پانے بنیوس یوٗت بوٚڑ ولی۔ دوٚپُس، پیٖر، تیٚلہِ کیٛاہ وجہ؟ حضرت رسول کریمن امہِ برونٛٹھ اکھ واقعہ۔ اکھ رسول پاک صلی اللہ علیہ وسلم کوٚر بیان، دوٚپُن، یِم ٲسۍ ترٛےٚ شخص، یِم گٔے أکِس غارس منٛز، پٮ۪ٹھٕ آیہِ کٔنۍ ؤسِتھ تہٕ غار گوٚو بنٛد۔ غار گوٚو بنٛد۔ یِم پھسے أتھۍ غارس اندر۔ اتہِ ووت اکھا بیٚیِس، دوٚپنس، تۄہہِ ما چھو دُنیاہس منٛز تِژھ کانٛہہ نیکیا کٔرمٕژ؟ سۄے نیکی أنۍتو وسیلہٕ از دربارِ ذاتِ پاکہِ حضرتِ اللہ جل شانہ۔ دٮ۪و یہِ کٔنۍ وۄتھِ ہا تھوٚد۔ یہِ کٔنۍ وۄتھِ ہا۔ اتہِ ووت گۄڈٕنیُک شخص۔ دوٚپُن، میانہِ رۄبا، مےٚ اوسُے بُڈٕ مول، بیٚیہِ ٲسٕے مےٚ بُڈٕ موج۔ بہٕ اوسَے نہٕ تیٖتِس کالس پننِس اہلِ خانس تہِ دۄد دِوان، تِمن ژھاوجن ہُنٛد، یِم مےٚ ژھاوجہِ آسہٕ، ییٖتِس کالس نہٕ بہٕ پننِس مٲلِس تہٕ ماجہِ اوسُس دۄد۔ یہِ چھُ کران اتھ غارس منٛز التجا کٔمِس؟ ذاتِ پاکہِ حضرتِ۔ میانہِ رۄبا، بہٕ اوسَے دُنیاہس منٛز، بہٕ اوسَے نہٕ تیٖتِس کالس شُرٮ۪ن تہِ دۄد دِوان، بچن تہِ خاندارنہِ تہِ دِوان، ییٖتِس کالس نہٕ دِوان اوسُس کٔمِس؟ مٲلِس تہٕ۔ مگر از چھُ اُلٹے۔ سنگتر دردٮ۪ن اوٚنُن صٲبٕے کوٚر۔ کمرس منٛز موج پیاران۔ ہتا أمِس تہِ ضروٗرت اوس؟ نہ، أمِس نہٕ دِوان۔ نہ، نہ، نہ۔ فراق یزار اوٚنُن، خاندارنہِ تہٕ ماجہِ نہٕ۔ نہ۔ خاصہٕ ہنا أنِن، ڈُپٹہٕ ہنا أنِن، پلو أنِن بچن سارنٕے تہٕ مگر موج روٗز نہٕ یاد۔ بچن گوٚو پانٛژن 500 ہُنٛد، ساسس 1000 ہُنٛد، 2 2000 ہُنٛد ڈرٛٮ۪س، ماجہِ شوٗبہِ نہٕ 500 ہُنٛد فراق یزار تہِ۔ معٲفی دیٖزیو مےٚ۔ بازر نیران، دۄہس بازرسٕے منٛز آسان۔ کٲنٛسہِ جوانن کوٚرا وُنیُک تام یہِ خیالا، بہٕ تُلہٕ ہا یہِ سنگتر درجن تہٕ یہِ دِمہٕ ہا ماجہِ، شامس دِمہٕ ہس زٕلِتھ تہٕ گوجہِ دِمہٕ ہس کٔڑِتھ، دہانس منٛز ترٛاوٕ ہس۔ محمد رسول اللہن فرمو صلی اللہ علیہ وسلم، دوٚپُن، ناو دِتھ مہٕ دِیِو پننِس مٲلِس آلو۔ نہ، نہ، یہِ چھو بے ادبی۔ اگر ناو دِتھ مٲلِس آلو، تیٚلہِ کیٛاہ کَرو؟ دوٚپُن، أمِس کٔرِو ہتہٕ حظ کٔرِتھ، بلکہِ مہٕ کٔرِو اَتٮ۪تھ کلامے۔ خبر تھدِ ما نیرِ کلام، خبر بڑِ ما نیرِ کلام، خبر حُکمہٕ ما نیرِ کلام، امہِ کلام سۭتۍ ما گژھِ مےٚ ناراض۔ یہِ خان یِم جوان آو، دوٚپُن، مولا، مےٚ اوسُے دُنیاہس منٛز مول تہٕ موج، یِمے ٲسۍ بُزرگ۔ بخاری شریف حدیث مبارک، یِمے ٲسۍ بُزرگ۔ یِمنٕے اوسُس دۄد دِوان، توٚتام اوسُس نہٕ اولادن دِوان، یوٚتام نہٕ پننِس مٲلِس تہٕ۔ اَکہِ دۄہ گوٚو مےٚ ژیر، یہِ چھُ وَنان یہِ خۄدایَس، اَکہِ دۄہ گوٚو مےٚ ژیر۔ بہٕ ییٚلہِ اورٕ ژیٖرۍ آس، اے میانہِ ربہٕ، میٲنۍ بچہِ ٲسۍ توٚتام فاقے، مگر یِمن دیُتُم نہٕ دۄد، ییٖتِس کالس نہٕ مےٚ یِمن، ییٚلہِ بہٕ گرٕ ووتُس، اتہِ وٕچھ مےٚ موج، یہِ وٕچھُم شۄنٛگِتھ آرام ترٛٲوِتھ۔ بہٕ ییٚلہِ اورٕ آس یہِ دۄد ہٮ۪تھ، یہِ چھُ اتھ غارس منٛز ونان، یتھ غارس منٛز یہِ کٔنۍ بُتھِ آیہِ۔ دپان، میانہِ ربا، ییٚلہِ بہٕ اورٕ آس، ژیر اوس گوٚمُت، بہٕ ییٚلہِ گرٕ ژاس، مےٚ چھِ بچہِ تہِ فاقے، خاندارِنۍ تہِ فاقے، یِم اولاد تہِ فاقے تہٕ پانہٕ تہِ چھُس فاقے۔ مےٚ اوٚن دۄد، مےٚ دوٚپ، گۄڈٕ دِمہٕ مٲلِس تہٕ ماجہِ، میانہِ خۄدایہِ۔ ییٚلہِ بہٕ قریب ووتُس، یِمن وُچھ مےٚ آرام گوٚمُت، یِمن وُچھ مےٚ نِندٕر پیٚمٕژ۔ مےٚ زونُے نہٕ مُنٲسِب یِم بیدار کرٕنۍ۔ مےٚ دوٚپ، خبر یِہنٛدِس آرامس منٛز ما واتہِ خلل، یِمن ما واتہِ تکلیف، مےٚ ما گژھِ ناراض۔ اے میانہِ ربا، مےٚ کوٚرُے نہٕ پننٮ۪ن بچن ہُنٛد پاس تمہِ ساتن یِم چھِم فاقے۔ مےٚ کوٚرُے نہٕ پننہِ گرٕ والنہِ ہُنٛد پاس، یِم چھِ فاقے۔ مےٚ دوٚپ، نہ، گۄڈٕ گژھِ موج چیٚنۍ، ادٕ گوٚژھ میون اہل و خیانہ کھیوٚن۔ دوٚپُن، میانہِ ربا، یام صُبحس گاش تہِ پھوٚل، یہِ موج گٔیم بیدار۔ اے پروردگار عالمیٖنا، ژےٚ چھے پتہ، اگر مےٚ چانہِ رضا باپتھ یہِ کٲم کٔرمٕژ چھے، یہِ چھے ژےٚ پتہ، مےٚ چھا چانہِ رضا خٲطرٕ کٔرمٕژ کِنہٕ نہ؟ میانہِ ربا، اگر یہِ چانہِ رضا خٲطرٕ مےٚ کٲم کٔرمٕژ چھے، تیٚلہِ تُل تہٕ یتھ غارس یہِ کنہِ ہن رژھا تھوٚد۔ فرماوان، ییٚلہِ أمۍ یہِ لوگ ونُن ودا ودا، اتھ غارس ؤژھ کٔنۍ تھوٚد رژھ کھنٛڈ۔ أمۍ دوٚپ، واقعی یہِ عمل چھُ قبوٗل کٔرمٕژ ذاتِ پاکہِ حضرتِ۔ بچو اتھ غارس منٛز ماجہِ ہٕنٛدِ خدمتن۔ بچو اتھ غارس منٛز ماجہِ ہٕنٛدِ خدمتن۔ یۄس موج أمِس ماجہِ خدمت اوس کران، دۄہ رات اوس أمِس ماجہِ تھلہِ تھلہِ وٕچھان۔ فرمووُکھ، أمِس ماجہِ کٔر أمۍ خدمت تہٕ غارس منٛز یُس یِمن مُصیبت آو، امہِ غارٕ منٛز بچٲے ذاتِ پاکہِ حضرتِ۔ یُس جوان وۄنۍ ماجہِ ہُنٛد دُعا رٔٹِتھ صُبحس نیرِ، ییٚلہِ یہِ ماجہِ وَنہِ صُبحٲے، موجی بہٕ درٛاسَے، موجہِ وَنٮ۪س، گژھ کوٚرمَکھ خۄدایَس حوالہٕ، رۄب کَرِنَے چانٮ۪ن قدمَن رٲچھ، رۄب کَرِنَے حفاظت، پروردگار کَرِنَے رٲچھ۔ مےٚ وَن تا، ییٚلہِ یہِ دُعا ہٮ۪تھ نیرِ گَرِ ماجہِ ہُنٛد، کھۄرَس کۄنٛڈ اَژیا؟ از چھُ جوان نیران، مگر ماجہِ چھُنہٕ ونان، مٲلِس چھُنہٕ ونان۔ حضرت رسول کریمن فرمو صلی اللہ تعالی علیہ وسلم، فرمووُکھ، عن ابی ہریرہ رضی اللہ تعالی عنہ ان رسول اللہ صلی اللہ علیہ وسلم قال۔ حضرت ابو ہریرہ رضی اللہ عنہ چھِ روایت کران، دپان فرمو جناب محمد، کیا فرمووُکھ؟ فرمووُکھ، اذا مات الانسان انقطع عنه عمله۔ فرمووُکھ، ییٚلہِ انسان چھُ انتقال کران، بیت المال چھُ یہِ، مٲلۍ سٕنٛدۍ نٲے، ماجہِ ہٕنٛدۍ نٲے، یِم گُزریمٕتۍ آسن، تِمن ہٕنٛدۍ نٲے۔ اگر اتھ بیت المالس تُہۍ مدد کٔرِو، معاونت کٔرِو، اللہ تعالیٰ کرِ تُہُنٛد یہِ خانہٕ آباد۔ یہِ چھُ غریٖبن، مسکیٖنن، محتاجن، یتیٖمن، بے کسن لگان۔ اللہ تعالیٰ تھاوِ تۄہہِ تہِ سلامت۔ یہِ پونٛسہٕ چھُ از راہِ ذاتِ پاکہِ حضرت اللہ جل شانہ سٕنٛدِس دربارس منٛز قٲبلِ قبوٗل انشاءاللہ۔ حضرت ابو ہریرہ رضی اللہ عنہ کرن بیان، دپان فرمو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو ییٚلہِ انسان چھُ مران، أہنٛزن عملن ہُنٛد دفتر چھُ کیٛاہ گژھان؟ بنٛد گژھان۔ وۄنۍ ہیٚکہِ نہٕ یہِ نماز پٔرِتھ، وۄنۍ ہیٚکہِ نہٕ یہِ روزٕ دٔرِتھ کینٛہہ، وۄنۍ ہیٚکہِ نہٕ یہِ دُنیاہَس منٛز کٕہٕنۍ عمل کٔرِتھ۔ ٹاٹھہِ نبی تیٚلہِ کیٛاہ؟ فرمووُکھ، الا من ثلاثة۔ فرمووُکھ، ترٛٮ۪ن کامٮ۪ن ہُنٛد ثواب حض چھُ أمِس واتان تادورِ جٲری تہٕ سٲری۔ ٹاٹھۍ محبوب علیہ السلام، گۄڈٕنیُک ثواب کمہِ چیٖزُک چھُ سُہ واتان؟ فرمووُکھ، او علم ينتفع به۔ فرموو، گۄڈنیُک ثواب چھُ تمہِ علمُک واتان، یُس لُکن تام واتنو، ییٚمہِ سۭتۍ لُکن فٲیدٕ آسہِ ووتمُت، ییٚمہِ سۭتۍ لُکھ آسن زینیاب سپدیمٕتۍ، امیُک ثواب چھُ أمِس میتس تا دورِ۔ گویا یہِ کٲم چھِ أمۍ دُنیاہس منٛز بذاتِ خۄد پانے کٔرمٕژ۔ دوٚیِم فرمووُکھ، دوٚیِم ثواب، دوٚیِم فرمووُکھ صدقۃ جاریہ۔ اگر أمۍ صدقے جاریہ کانٛہہ کٲم کٔرمٕژ، وتھ آسن بنٲومٕژ، دارالعلوم آسن بنوومُت، بیت المال آسن کھُلوومُت، تتھ بیت المالس آسہِ مدد۔ کانٛہہ مسجد آسن تعمیٖر کٔرمٕژ، لیٹرین باتھ روٗم آسن نیٚبرٕ کنہِ بنوومُت راہہِ عام خٲطرٕ، وتھ آسن ترٲومٕژ راہہِ عام خٲطرٕ۔ فرمووُکھ، امیُک ثواب تہِ چھُ أمِس میتس واتان تا دورِ قیامتس تام، یوٚتام یہِ بیٚیہِ زِندٕ یِیہِ۔ اللہ۔ فرمووُکھ، اہن میانہِ محبوب علیہ السلام، فرمووُکھ، ترٛیٚیِم سوال، ترٛیٚیِم ثواب، او اولاد او ولد صالح یدعو لہ۔ ترٛیٚیِم آسن پتھ کُن سُہ اولاد ترٛوومُت۔ ترٛیٚیِم آسن پتھ کُن سُہ اولاد ترٛوومُت یُس نیکوکار آسہِ، یُس صالح اولاد آسہِ، یُس پانٛژن وقتن نمازو پتہٕ قرآنٕچ تلاوت آسہِ کران، پتہٕ آسہِ ثواب واتناوان پننِس مٲلِس تہٕ یُس پانٛژن نمازن منٛز دعا آسہِ منٛگان، ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم۔ یُس اولاد امہِ آیہِ آسہِ تلاوت کران، نماز پران، نمازو پتہٕ آسہِ نفل پران، یِمن نفلن ہُنٛد ثواب آسہِ کٔمِس واتناوان؟ حج آسن کرمُت تہٕ پتہٕ کرِ بیاکھ حج پننِس مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ۔ حج بدل کرِ، کعبس واتہِ تہٕ طواف کرِ، کعبس واتہِ تہٕ عمرہ کرِ، کعبس واتہِ تہٕ کانٛہہ صدقہٕ کرِ، خٲرات کرِ، پتہٕ کرِ پننِس مٲلِس سٕنٛدِ نٲے مسجد پاکس دی رۄپیس 4000، رۄپیس 10,000، رۄپیس 5000، رۄپیہِ 1000 دی مسجد پاکس از نذرانہٕ ذاتِ پاکہِ حضرت اللہ، ییٚمہِ نیتہٕ کہِ امیُک ثواب گژھِ میٲنِس مٲلِس، میانہِ ماجہِ واتُن۔ میٲنۍ نبی پاکن فرمو، اگر أمۍ انسانن أمۍ مٲلۍ پتہٕ کُن نیک اولاد ترٛوومُت آسہِ، اہن محبوبا، فرمووُن، امیُک ثواب تہِ چھُ أمِس میتس تا دورِ قیامتس تام واتان۔ فرمووُکھ، مٲلِس ماجہِ گژھان۔ اگر نہٕ وۄنۍ دۄہے، توتہِ ٲسۍزیو ہفتس منٛز اکہِ لٹہِ گژھان۔ سُہ گوٚو یومِ جمعہ۔ توتہِ ٲسۍزیو أمِس مٲلۍ سٕنٛزِ قبرِ پٮ۪ٹھ، ماجہِ ہٕنٛدِ قبرِ پٮ۪ٹھ گژھان۔ اتہِ ٲسۍزیو سورہ یاسینٕچ تلاوت کران۔ یوٗتاہ تھدِ ٲسۍزِ پران، تاکہِ یہِ گژھِ بوزُن۔ تاکہِ یہِ گژھِ، یہِ ما سا چھُ ترٛوو دۄبس تہٕ تہِ چھُنہٕ، یہِ چھُنہٕ مول، یہِ چھُنہٕ موج۔ فرمووُکھ، ییٚلہِ بچہِ چھُ نافرمان نیران، ییٚلہِ بچہِ چھُ نافلک نیران، اگر أمۍ بچن دُنیاہس منٛز کانٛہہ بُرٕ کٲم کٔر، امیُک سزا تہِ چھُ أمِس مٲلِس تہٕ ماجہِ واتان، أمِس چھُ ایٖزا واتان، تکلیف واتان۔ کیازِ؟ دپان چھُس، رۄب وٕچھ سا، یہِ چھے چٲنِس بچہِ سٕنٛدۍ اعمال۔ دپان جنتس منٛز ییٚلہِ أمِس ماجہِ درجہِ بُلند گژھن، ییٚلہِ أمِس مٲلِس درجہِ بُلند گژھن، یہِ گژھِ حٲران، یہِ دپہِ، میانہِ خدایا، مےٚ نَے یِم کامے چھِ کٔرمٕژ، مےٚ نَے یہِ عملٕے چھِ کٔرمٕژ، میٲنۍ یِم جنتٕکۍ درجات کیازِ چھِ بُلند گژھان؟ رب دپٮ۪س، مبارک چھُے، مبارک چھُے، یِم چھِنہٕ چٲنۍ اعمال، یہِ چھُ چٲنِس نیٚچوۍ سُنٛد سُہ دُعا، یُس سُہ دُنیاہس منٛز روٗزِتھ چانہِ باپتھ چھُ ہر نمازِ پتہٕ کران۔ تمی دُہُک چھُے۔ اثر تہٕ چٲنۍ درجہٕ چھِ بُلند گژھان۔ وقتہٕ کیو مالیو، وقتہٕ کیو اولادو، کٔرِو پننِس مٲلِس تہٕ ماجہِ ہٕنٛز خدمت، یہِ چھو نعمت۔ یہِ چھو نعمت۔ اتھ نعمتس مت کٔرتو بے قدری۔ یِتھ کٔنۍ چھُ نیٚچوٗ چھُ دیُتمُت اللہ تعالیٰ ہن، یہِ کوٗتاہ چھان رزناوان؟ یا کوٗر چھَنَے دِژمٕژ کٲنٛسہِ، میول 10 وُہٕرۍ بچہِ، 5 وُہٕرۍ بچہِ، 6 وُہٕرۍ بچہِ، یہِ کوٗتاہ خۄش چھُ گژھان، مےٚ دِژ اللہ تعالیٰ ہن نعمت۔ رۄب چھُے دپان، ییٚلہِ ژٕ اتھ نعمتس پٮ۪ٹھ خۄش گوٚکھ، وۄنۍ یُس ژٕ مول تہٕ موج گرِ چھی، اتھ پٮ۪ٹھ کیٛازِ چھُکھ نہٕ خۄش گژھان؟ اتھ پٮ۪ٹھ کیٛازِ چھُکھ نہٕ خۄش گژھان؟ تتھ عبادتس چھے نہٕ شوٗب، یتھ عبادتس منٛز ناراض کُس آسہِ؟ پنُن مول تہٕ موج۔ اگر ژٕ یژھان چھُکھ، مےٚ گوٚژھ مول موج گژھُن رٲضی، اہن حظ، تیٚلہِ کیٛاہ کرو؟ فرمووُکھ، تیٚلہِ کٔرِو تُہۍ کٲم، تیٚلہِ کٔرِوُن مول موج رٲضۍ۔ تیٚلہِ کٔرِوُن مول موج رٲضۍ۔ اوے فرمو رسول کریم صلی اللہ علیہ وسلمو، فرموو کہِ أمِس انسانس چھُ یہِ مول تہٕ موج، یہِ چھِ أمِس بٔڑ نعمت، یہِ چھُ جنت تہِ۔ تہٕ اگر خدمت کرن مٲلِس تہٕ ماجہِ، زٲنۍ زِ أمۍ زیوٗن کیٛاہ؟ مول پیوٚو بٮ۪مار، مثال، وۄنۍ چھُے کالہٕ تہِ نیُن ڈاکٹرس، صُبحس تہِ، مثال کے طور پر، اللہ تعالیٰ بچٲیِن۔ اَسہِ نیوٗ اَکہِ لَٹہِ، دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ، ژوٗرِمہِ لَٹہِ کھٔژ شرارت۔ یہِ چھُنہ امتحان کٔمِس؟ أمِس اولادس۔ دَپان، بہٕ وٕچھِ ہا، یہِ چھُ تھٮ۪کٲنی یوت، بہٕ وٕچھِ ہا، یہِ چھا کران تہِ کِنہٕ یہِ چھا پکان تہِ اتھ کتھِ پٮ۪ٹھ کِنہٕ یہِ ما یی زیرِ لحد؟ نہ، نہ۔ اے وقتہٕ کہِ اولادو، ژےٚ کیٛاہ پزی خیال تھاوُن؟ خبر بہٕ ییٚلہِ دۄیہِ لٹہِ پیشاب اوسُس کران، ترٛیٚیہِ لٹہِ پیشاب اوسُس کران، ژورِ لٹہِ پیشاب اوسُس کران، ییٚلہِ بہٕ أمِس ماجہِ اوسُس بار بار پیشاب کران، یہِ ٲس اکہِ لٹہِ تہِ وۄتھان، ووٚنمُت یہِ زُو اتھ پیشاب کرنس۔ یہِ ٲس اتھ پیشاب کرنس تہِ زُو ونان۔ ہا؟ اگر أمِس مٔنٛزۍ کانٛہہ تکلیف اوس گژھان، یہِ ٲس یکدم أمِس ڈاکٹرس نِش نِوان۔ أکِس ڈاکٹرس نِش گٔے نہٕ فرق، دوٚیمِس نِش نِیہَس، ترٛیٚیمِس گٔے نہٕ فرق، ژوٗرمِس نِش واتنایاو، ژوٗرمِس گٔے نہٕ فرق، پوٗنٛژمِس تہِ واتنایاو۔ وُنہِ ہا مۄکلووتھن ژےٚ اَکُے ڈاکٹر، ژٕ آکھ زیرِ لحد۔ وۄنۍ نہ کوٚرُتھ نہٕ ژےٚ تہِ کینٛہہ، یہِ ژےٚ أمۍ مٲلۍ چھُنَے، وۄنۍ کوٚرُتھ نہٕ ژےٚ تہِ کینٛہہ، یہِ ژےٚ أمۍ ماجہِ چھُنَے کوٚرمُت۔ اَتہِ آو حُکُم، اگر کٲفِر تہِ آسہِ، تَتہِ آو حُکُم، اگر کٲفِر تہِ مول موج آسہِ، تَمہِ پَتہٕ تہِ چھُے نہٕ ژےٚ مٲلِس تہٕ ماجہِ سۭتۍ بُرٕ سلوٗک کَرُن، نہ سا کینٛہہ چھُے نہٕ کَرُن۔ وۄنۍ ییٚلہِ مُسلمانٕے آسہِ، وۄنۍ ییٚلہِ مےٚ پیوٚو وۄنۍ یاد، حضرت عبداللہ بن دینار فرماتے ہیں، دپان اکہِ دۄہ اوس حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، یہِ اوس پکان۔ کیٛاہ اوس؟ پکان۔ یہِ اوس مکہ معظم کیو تِمو گلیو مٔنٛزۍ پکان۔ فرمان، اورٕ پے اورٕ آو اکھ شخصا، اکھ ہیوٗ زمیٖندار اوس۔ کیٛاہ اوس؟ انصاری اوس، اعرابی اوس۔ مٲنِو، اکھ زمیٖندارا اوس۔ فرماوان، ییٚلہِ حضرت عبداللہ بن عمر رضی اللہ عنہس أمِس اعرابیس کُن نظر پیٚیہِ، أمِس زمیٖندارس کُن نظر پیٚیہِ، یہِ یتھ گُرِس پٮ۪ٹھ سوار اوس، یہِ ووٚتھ امہِ گُرِ پٮ۪ٹھ بۄن۔ کیٛاہ ووٚتھ؟ بۄن۔ امہِ پتہٕ گوٚو أمِس زمیٖندارس قریب۔ کیٛاہ گوٚوس؟ قریب۔ ییٚلہِ قریب گوٚوس، أمِس کٔرٕن سلام، امہِ پتہٕ کوٚرنس ادب، امہِ پتہٕ کوٚرنس احترام، امہِ پتہٕ تُلُن، امہِ پتہٕ کھولُن اتھ گُرِس یتھ پٮ۪ٹھ یہِ سوار، اور امہِ پتہٕ تُلُن پننہِ سرِ مبارکُک عمامہٕ شریف، یہِ ترٛووُن أمِس اعرابِس کلس پٮ۪ٹھ۔ فرماوان حضرت عبداللہ بن دینار، فرماوان، بہٕ ووتُس أمِس، مےٚ دوٚپ، حضرت، مےٚ ؤنۍ تو، یہِ کیٛاہ دٔلیٖل، یہِ کیٛاہ وجہ؟ یہِ گژھِ ہا معموٗلی کتھِ سۭتۍ رٲضۍ، مگر ژےٚ کیٛازِ کوٚرُتھ أمِس یوٗت ادب، یوٗت احترام، بیٚیہِ تھوٚوتھس کلس پٮ۪ٹھ عمامہٕ شریف؟ دوٚپنس، اے میانہِ یارٕ، ژےٚ ما چھے پتہ، مےٚ چھُ یہِ شخص وُچھمُت پننِس مٲلِس نِش یِوان، یعنی حضرت عمر رضی اللہ عنہس نِش یِوان۔ یہِ اوس تٔمِس نِش واتان، سُہ تہِ اوس أمِس ادب تہٕ احترام کران۔ سُہ تہِ اوسُس اَمی آیہِ مہمان نوٲزی کران۔ مےٚ دوٚپ، ییٚلہِ باب اوس أمِس اعرابِس اَمہِ آیہِ مہمان نوٲزی کران، یہِ اوس میٲنِس مٲلِس نِش یِوان، مےٚ تہِ پزِ تَمی آیہِ سُے سلوٗک أمِس سۭتۍ کرُن۔ مےٚ چھُ بوٗزمُت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم نِش، یُس مٲلۍ سٕنٛدٮ۪ن دوستن ادب کرِ، احترام کرِ، یِمن رنٛزنایہِ۔ أمۍ کوٚر رٲضۍ پنُن مول، ییٚلہِ مول رٲضۍ کوٚر، تٔمی کوٚر رٲضۍ ذاتِ پاکہِ حضرت مول۔ حضرت خدیجۃ الکبریٰ، نبی پاک علیہ الصلوۃ والسلام فرمان، دوٚپُن، بہٕ اوسُس خدیجتن یژھان کران سُے سلوٗک، یہِ سلوٗک حضرت خدیجۃ الکبریٰ رضی اللہ عنہا تِمن یژھان کران ٲس۔ ییٚلہِ قربٲنی ٲسۍ کران محمد رسول اللہ، اَمہِ پتہٕ اوس تُلان اکھ حصہٕ، اَمہِ پتہٕ اوس تُلان کینٛہہ ماز، یہِ اوس سوزان حضرت خدیجۃ الکبریٰ سٕنٛزن وٮ۪سن۔ محبوبہ کیٛازِ؟ دوٚپُن، اَمہِ سۭتۍ چھِ راحت واتان حضرت خدیجۃ الکبریٰ۔ یہِ گٔے خدیجہ، یہِ گٔے اُمتٕچ موج۔ أمۍ سٕنٛزن وٮ۪سن سۭتۍ حسنِ سلوک کران محمد۔ ییٚلہِ وۄنۍ موجی آسہِ تہٕ تِمن وٮ۪سن سۭتۍ کیٛاہ کرِ محمد؟ ییٚلہِ وۄنۍ موجی آسہِ، ییٚلہِ وۄنۍ مولٕے آسہِ، تِمن دوستن سۭتۍ کیٛاہ سلوک آسہِ کران؟ از کیٛاہ یِوان وننہٕ؟ ادٕ یہِ اوس مٲلِس دوس، مےٚ کیٛاہ واتہِ؟ یہِ گٔے میانہِ ماجہِ وٮ۪س، مےٚ کیٛاہ سا واتہِ؟ یہِ گٔے میانہِ ماجہِ وٮ۪س، أمِس اوس تٔمِس سۭتۍ وٮ۪سہٕ تون، مےٚ کیٛاہ سا کرس؟ آ، کران میانہِ بایہِ۔ حدیثن پٮ۪ٹھ چھے نہٕ نظر، نہ قرآنس پٮ۪ٹھ چھے نہٕ نظر کینٛہہ۔ دوٚپمَے، ژٕ رنٛزناوُکھ یِم، یِم چون مول تہٕ موج اوس رنٛزناوان۔ اوے کوٚر قرآنِ کریٖمن بیان، دوٚپُن، "ولا تنهرهما وقل لهما قولا كريما۔" دوٚپُن، ہتا یِمن نہ ٲسۍ زِ نہٕ تمہِ آیہِ کلام کران، ییٚمہِ سۭتۍ یِمن دِلس ٹھیس واتہِ۔ کیٛاہ واتہِ؟ اگر وۄنۍ باسیو مٲلِس ہا ووت دِلس ٹھیس، یکدم گٔژھۍزٮ۪س، مالیا، مےٚ اوس نہٕ یہِ کلام کرُن کینٛہہ، مےٚ ژوٚل نیٖرِتھ، مےٚ دیٖزِ معٲفی۔ مول دی ضروٗر معٲفی۔ کیٛازِ؟ کیٛازِ؟ ژٕ چھُکھ نا أمِس اولاد۔ یہِ دی ضروٗر معٲفی۔ مگر ییٚلہِ ژٕ تَمہِ آیہِ أمِس برونٛٹھ کَنہِ پیش، ییٚلہِ ژٕ تَمہِ نرمی سان أمِس برونٛٹھ کَنہِ پیش گژھکھ، تیٚلہِ دی معٲفی۔ اس لیے میانیو جوان ساتھیو، ییٚلہِ أمِس مٲلِس بچہِ ژور ٲسۍ، ژورو روٚٹ نہٕ یہِ۔ وۄنۍ ٲس خاندارِنۍ، یۄس أمِس سِر بوج اوس، یہِ چھِ أمِس برونٛٹھٕے کٔرمٕژ انتقال۔ وۄنۍ کٔمِس وَنہِ یہِ پنٕنۍ حال؟ وۄنۍ ما چھُ اَتہِ کٕہٕنۍ؟ یہِ چھُ فون گُماوان، یہِ چھُ کران پننہِ کورِ۔ کیٛازِ أمِس چھُنہ أمۍ سٕے سۭتۍ اٹیچمنٹ۔ أمِس چھُ تَمہِ ساتَن اوٚش دَدراے وَسان، ییٚلہِ یہِ کوٗر چھِ وِدا گژھان۔ یہِ چھُ اکثر مٲلِس گژھان، کیٛازِ مٲلِس چھُ زیادٕ لگاو کٔمِس سۭتۍ؟ یہِ چھُ أمِس کورِ فون کران، یہِ چھُ أمِس وَنان، دۄہ جورا یہِ تہٕ یوٗرۍ، مگر وَدان وَدان۔ یہِ چھَس دَپان، یہِ کوٗر، مالیا کیٛازِ؟ بٲے کوٚت گٔے؟ یہِ چھُس وَنان، یِمَن بایَن ہٕنٛز ژٕ کَتھ چھَکھ کَران، تِمو ترٛووُس بہٕ الگ۔ از گوٚو چٲنِس مٲلِس اکھ رٮ۪تھ الگ۔ مےٚ نہ چھُنہٕ وۄنۍ بَتہٕ تَگان رَنُن، مےٚ نہ چھُنہٕ وۄنۍ سیُن تَگان رَنُن، مےٚ نہ چھِنہٕ پَلو تہِ بدلاوٕنۍ پٮ۪وان کینٛہہ، کیٛازِ چھَلَن وول چھُنہٕ کانٛہہ۔ وۄنۍ کٔمِس وَنہٕ بہٕ؟ ییٚلہِ یہِ کوٗر بوزان، یہِ چھِ اَتہِ أمِس وَدان، یہِ چھِ اوٚش ترٛاوان، یہِ چھِ پنٛنِس خانٛدارَس زارٕ پارٕ کران، رۄپیَس 2000 دِ تہٕ وۄزُم، بہٕ دِمہٕ پنٛنِس مٲلِس۔ کوٗرٕے چھِ أمِس مٲلِس وقتاً فوقتاً پونٛسہٕ رۄپیہِ 10 چندس تھاوان۔ یہِ چھُ ہورٕ بیٚچھِتھ اَنان، مگر أمِس مٲلِس چھِ، مگر أمِس اولادس چھُنہٕ یہِ خیال گژھان، یہِ مول ما چھُ در در کے ٹھوکریں کھٮ۪وان۔ وقت کے جوانا، وٕنکٮ۪ن چھُکھ ژٕ جوان، کل تو بھی بڑھاپے کو پہنچنے والا ہے، کل تجھے بھی بڑھاپا آنے والا ہے، کل تیرے اولاد بھی تیرے ساتھ یہی کریں گے جو تو نے اپنے بابا کے ساتھ کیا ہے، اپنی ماں کے ساتھ کیا ہے۔ وٕنکٮ۪ن چھِ چھُنہٕ قبوٗل کینٛہہ۔ قرآنن فرموو، دوٚپُن، اُف تہِ مہٕ کر پننِس مٲلِس تہٕ ماجہِ کینٛہہ۔ اگرچہِ غلطی چھِ، مےٚ مون یِم چھِ غلط، مگر ژےٚ نا چھُے نہٕ غلط کرُن۔ ژٕ چھُکھ اولاد أمِس۔ اگر خاندارنہِ خاندار گژھِ ناراض، کیٛاہ گژھٮ۪س؟ خاندارس چھنہٕ خاندارِنۍ مناوُن، بلکہِ خاندارنہِ چھُ کُس مناوُن؟ کیٛازِ أمِس چھِ اطاعت کرٕنۍ کٔمِس؟ خاندارس۔ وۄنۍ اگر خاندار أمِس یورٕ کرِ کتھ، سُہ چھُ نور علی نور، سُہ چھُ پٔرِمٕتۍ، سُہ چھُ أمِس بجر، سُہ چھُ أمِس تھزر۔ مگر کرٕنۍ چھِ کوٗشش کٔمِس؟ خاندارنہِ۔ اگر مول تہٕ موج أمۍ ترٲو کتھ، أمِس گوٚژھ نہٕ مول اورے کرُن کتھ۔ نہ، اگر وۄنۍ کرِ، سُہ چھُ مٲلۍ سٕنٛز بٔڑی وِی، مگر حُکم چھُ أمِس چھِ مٲلِس یورے زارٕ پارٕ کرٕنۍ۔ اگرچہِ أمۍ سٕے غلطی چھِ، مگر أمِس چھُ مٲلِس یورے زارٕ پارٕ، أمِس چھُ مٲلِس یورے کھۄر رٹٕنۍ، أمِس چھِ ماجہِ یورے کھۄر رٹٕنۍ۔ موج، غلطی چھِ مے، اگرچہِ غلطی تِمنٕے آسہِ، مگر أمِس چھِ کھۄر یورے رٹٕنۍ، زارٕ پارٕ چھُ أمِس کرُن، نہ کہِ یہِ پیارِ مولٕے کرِ مےٚ کتھ، یہِ پیارِ موجی کرِ مےٚ کتھ۔ نہ، نہ۔ أمِس چھُ یورے گژھُن، أمِس مٲلِس چھُ زارٕ پارٕ کرُن۔ اس لیے قرآن کٔرِو مطالعہ، رب دپان تُہۍ کٔرِو عبادت کٔمۍ سٕنٛز؟ ذاتِ پاکہِ حضرتِ۔ عبادتس سۭتۍ سۭتۍ کٔرِو حسنِ سلوک کٔمِس؟ مٲلِس تہٕ ماجہِ ہُنٛد، یعنی یِمن سۭتۍ کٔرِو رُت سلوک۔ اگر یِمو دۄیو منٛز کانٛہہ بُجرس ووت یا دۄنوَے بُجرس وٲتۍ، تیٚلہِ کیٛاہ کٔرِو یِمن سۭتۍ؟ یِمن سۭتۍ مہٕ کٔرِو اُف تہِ، اُف تہِ مہٕ کٔرِو کینٛہہ۔ اور سُہ کلام مہٕ کٔرِو، ییٚمہِ کلام سۭتۍ یِہُنٛد دِل ناراض گژھِ، یِہُنٛد دِل گژھِ رنج، بلکہِ کٔرِو سُے کلام، ییٚمہِ سۭتۍ یِہُنٛد دِل خۄش گژھِ۔ کٔرِوا سٲری انشاءاللہ؟ والدینن ہٕنٛز کروا خدمت؟ انشاءاللہ مزید پکو أسۍ برونٛہہ۔ اللہ تعالیٰ کرِ خٲر انشاءاللہ۔ پروردگار کرِ تُہنٛدِ خانہٕ آباد، رب کائنات کرِ یتھ جماعتس نارس گُلزار۔ پروردگار عالمینہ، یِم یتھ مسجد چھِ یہِ نذرانہٕ سوزان ہر جمعہ، میانہِ خدایا، اڑٮ۪ن چھِ گُزریمٕتۍ آسان، أڑۍ چھِ بٮ۪مار آسان، أڑۍ چھِ اسہِ زیرِ علاج آسان، اڑٮ۪ن چھُنہٕ بچے آسان۔ تفصیلاً چھِنہٕ أسۍ ہٮ۪کان پتہٕ دُعا ییٚتٮ۪تھ کٔرِتھ کینٛہہ، ٹایم چھُ واریاہ مختصر آسان۔ تہٕ بہرحال، أسۍ یُس تہِ دُعا کرو، یہِ آسہِ دِلہٕ سۭتی انشاءاللہ، یہِ آسہِ نہٕ زبٲنۍ سۭتۍ یہِ دُعا کینٛہہ۔ یِم نہٕ دِوان چھِ نذرانہٕ، یِم یوٚت یِوان چھِ، مگر آش چھِکھ دُعا کرِ مولوی صٲب، پروردگار عالمینہ تِہنٛدِ خانہٕ تہِ کر آباد۔ مرحوم عبدالاحد بٹ صٲب چھُ بنڈ پورہ کانیہامہ دعایہِ مغفرت خٲطرٕ سوزان 500 رۄپیہِ۔ پروردگار کٔرِن أہنٛز قبر پُر نوٗر۔ میانہِ رۄبا، أمِس کٔرۍزِ لرِ لرِ جنت عطا۔ خدایا، أمِس کٔرۍزِ کروٹھ کروٹھ جنت عطا۔ اگر بند چھُے آزاد کٔرۍزٮ۪ن، اگر آزاد چھُے ترقی درجات کٔرۍزٮ۪س۔ مرحوم زونا بیگم زوجہ عبدالعزیز ڈار دعائے مغفرت اور کلمات کے لیے نیاز سوزان 5000 رۄپیہِ۔ أمۍ چھُ دوٚپمُت کلمات تہِ سوٗزیوس۔ أہنٛدِ نیتہٕ پرو کینٛہہ کلمات۔ افضل ذکر فاعلم انہ لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ، لا الہ الا اللہ، لا الہ، لا الہ الا اللہ محمد رسول اللہ۔ پروردگار۔